ومن سيئات أعمالنا، من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله صلى الله عليه وسلم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ولا فإن أصدق الحديث كتاب الله، وخير الحدي حدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة زلالة، وكل زلالة في النار. يقول الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، بعد أعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم: ولو أن أهل القرى آمنوا واتقوا لفتحنا عليهم بركات من السماء. وقال تعالى: وما تفعلوا من خير يعلمه الله، وتزودوا فإن خير الزاد التقوى. وقال إمام الترمذي رحمه الله في كتابه قائلا: قال حدثنا محمد بن بشار المعروف البندار، قال حدثنا عبد الرحمن بن مهدي، قال حدثنا سفيان عن حبيب بن أبي ثابت عن ميمون بن أبي شبيب عن أبي ذر رضي الله عنه قال: قال لي النبي صلى الله عليه وسلم: اتق الله حيثما كنت، وأتبع السيئة الحسنة تمحها، وخالق الناس بخلق حسن. أخرجه الترمذي في كتاب البر والصلة. وقال إمام الترمذي: هذا حديث حسن صحيح. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم انفعني بما علمتني، وعلمني ما ينفعني، وارزقني علما ينفعني. رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. وبالوالدين إحسانا. اللهم اهدني لأحسن الأخلاق، واهدني لأحسن الأعمال، لا يهديها إلا أنت، وكني سيئ الأعمال وسيئ الأخلاق، لا يقيها إلا أنت. رب زدني علما، رب زدني علما، رب زدني علما. يا حي يا قيوم برحمتك نستغيث، يا حي يا قيوم برحمتك نستغيث. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، آمين يا رب العالمين. ساري تعريف شكر اور سپاس اشن اللہ تعالیٰ سکن، اس لیے کہ ییلہ تہ کانہہ انسان کانہہ کٲم کرنہٕ خٲطرٕ نیری، اگر نہٕ تتھ کامہِ اللہ تعالیٰ سُند فضل آسہِ شامل حال،
سۄ کٲم چھِ اَبستہٕ ضایع. تَمہِ پَتہٕ ٲسِن اَن گِنت دروٗد رحمت آقا اِنام دار خیر الورا احمد مُشتبا محمد مُصطفیٰ محمد الرسول اللہ صلی اللہ علیہ وسلم یِمن سۭتۍ محبت تھاوُن چھُ عینی ایمان. تَمہِ پَتہٕ ٲسِن صحابن تابعیٖنن تبہٕ تابعیٖنن فُقہاے کِرامن اولیاے اِزامن فُقہان تہٕ اِمے مُشتہدیٖنن اولیاے کِرامن تہٕ سلفِ صالحیٖنن اللہ تعالیٰ ہس منٛگو أسۍ رۄبُ الکریٖمہ کَروٹ کَروٹ کَرُکھ مغفرت. رۄبُ الکریٖمہ یِمو تہِ کوٚر لا الہ الا اللہ محمد الرسول اللہ صلی اللہ علیہ وسلم رۄبا أسۍ چھِ منٛگان تِہنٛدٮ۪ن سارنٕے گۄنہن کر افوٗ سانٮ۪ن گۄنہن کر افوٗ آمیٖن یا رب العالمیٖن. آز یِتھِس پُر آشوب دورس اندر چھِ اللہ تعالیٰ سٕنٛدۍ فرِستاد اور رۄبہٕ سٕنٛدۍ ٹٲٹھۍ پنُن مِشن پکناوان. پُراشوب دورس اندرٕے چھُ انسانس پنٕنۍ محنت جدوجہد تھاوٕنۍ جٲری اور یِتھٮ۪ن اوقاتن منٛز تہٕ یِتھٮ۪ن ایامن اندر چھِ اللہ تعالیٰ ہن کٔرمٕتۍ تِم تہِ افراد پٲدٕ یِمن باسان چھُ کہِ دیٖنٕچ ذِمہٕ دٲری چھِ اسہِ شانن پٮ۪ٹھٕے. بہٕ کرٕ اکھ تقریٖز بیان، انسانس حٲصِل گژھِ کینٛہہ یا نہ گژھِ، مگر یُس تہِ فرد آو پتہٕ بیوٗٹھ مجلس أنٛدٕر کَنۍ ییٚمہِ نیت کہِ بہٕ ہسا بوز اللہ تعالیٰ سُنٛد بیان، بیٚیہِ بوز مےٚ بیان حضرت محمد رسول اللہ صلی اللہ، بہٕ یِمن اگر نہٕ کِہیٖنۍ حٲصِل گژھِ، اگر نہٕ علم تہِ حٲصِل گوٚو، اگر نہٕ کانٛہہ کتھ حٲصِل گٔے تہِ، مگر اگر یہِ نیت آسہِ انسانس کہِ بہٕ بیٚہمہٕ صرف تہٕ صرف در رضایہِ حضرت اللہ، زانُن گژھِ اللہ تعالیٰ ہایی ژےٚ اتھ محفِل تہٕ اتھ مجلس اکھ الگ اکھ رونق. مُمکِن چھُ کُنہِ ساتہٕ چھُ یہِ تہِ گژھان کانٛہہ فردِ بشر آو، یِہوے اکھ درس چھُ أمۍ سٕنٛدِ خٲطرٕ کٲفی. اللہ تعالیٰ چھُ أمِس دِوان امے اکہِ محفِل سۭتی أکسٕے جایہِ مجلس منٛز بیٚہنہٕ سۭتۍ، مُمکِن چھُ اللہ تعالیٰ کرِ أمِس امے سۭتۍ آزاد درناری جہنم کِنارٕ نِش، مگر یہِ چھُ سورُے دارمدار نیتس پٮ۪ٹھ. ژٕ کمہِ خٲطرٕ آکھ؟ ژٕ کیازِ کوٚرُتھ یہِ پروگرام؟ یہِ چھُ ہر أکِس سوال اکھ. اسہِ تہِ چھِ یِہے نیت کہِ یور یِنس چھُ اسہِ اکوے غرض، سُہ مُفتی ٲسِن یا سُہ مُستفتی ٲسِن، سُہ طالب ٲسِن یا سُہ مطلوب ٲسِن، اسہِ چھِ سانہِ اکٲے نیت کہِ یہِ مجلس گژھِ بنٕنۍ سانٮ۪ن گۄناہن ہُنٛد کفار، رۄب گژھِ سانٮ۪ن پٔتمٮ۪ن سارنٕے گۄنہن کرُن آسُن. آمیٖن یا رب العالمین. آز ییٚمیُک اِشارٕ سٲنۍ برادر نِتِن کوٚر، سُہ چھُ اللہ تعالیٰ ہس کھوژُن. أتھۍ خوفس منٛزٕے چھِ اسہِ کمی. کُلہِ کایناتس منٛز یِم آز حربہٕ اِختیار چھِ کرنہٕ یِوان، یا مسلمانن پٮ۪ٹھ یُس یہِ ظلم و تشدُد گژھان چھُ، مسلمان چھِ انفرٲدی طور پریشان یا وَنو أسۍ اجتمٲعی طور پریشان، اتھ چھُ اکھ حل تھوٚمُت اللہ تعالیٰ. اللہ تعالیٰ ہس کھوژُن. بہٕ چھُسا رۄبس کھوژان کِنہٕ نہ؟ أتھۍ کھوژنس منٛز چھِ اسہِ کمی. یہِ کھوژُن کیاہ گوٚو؟ اہل علمو چھِ امیُک معنی لیکھمٕتۍ. تقوا معنی چھُ، یہِ چھُ قاف واو تہٕ یا سۭتۍ ماخوٗز. عربی ڈکشنری چھِ لیکھان اتھ ہسا چھِ وَنان دف اُشے ان شے بِگیری، پننہِ پانُک کٔرِو سا بچاو. اور یُس اصطلٲحی ٹٔرٕم لیکھان چھِ اہل علم، یِم چھِ وَنان یہِ ہسا گوٚو امتثال اوامر اللہ تعالیٰ واجتناب نواہی حسب طاقت. امیُک معنی ہسا گوٚو اللہ تعالیٰ سٕنٛدۍ احکام أنۍوُکھ بجا، اور یِمو چیٖزو نِش یِم یژھ کامہِ آسن تِم ژھٕنِو سا ترٲے ترٲے. اہل علمو کٔرۍ الگ الگ تعریٖف یہِ تقوا کیاہ گوٚو. یہاں تک کہِ اہل علمو چھِ أمِس ڈیفنیشن الگ الگ انداز کٔرمٕژ. عبداللہ ابن مبارک رحمت اللہ علیہ چھُ لیکھان، ییٚمہِ سُنٛد اکھ قول چھُ مقدمے مسلمس منٛز تہِ موٗجوٗد، تِم چھِ وَنان
لولا الاسناد لقال من شاء ما شاء. ای بای من اگر نه حدیث سند آشی ها تلی یه میسی خوش کرده تی آشا وانان سو. مگر چونکه قرآن است چه حفاظت حدیث رسول است چه حفاظت صلی الله علیه وسلم تلی وطان واری افراد دن بیان حدیث بنام حدیث گانمی مگر ایم چه فرمون لولا الاسناد اگر نه حدیث است یه سند آشا لقال من شاء ما شاء یمیسی خوش کرده تی آشا وانان اور وہ انتواری و افرادوں کی قاتل مگر اتی من سند آئی لگاون تتی داو صحیح کیاشت غلط کیاشت یمش منا دمان ہے اس کمیس ونو پریزگار دمان اگر آخ نفر ہاتھ پریز آش کران تیم آسن ہاتھ پریز کرید پانی زندگی من پت کری اکی جائی نا پریزی دمان اجیس فردس مسل منیو تو یش پریزگار حسنی بصری رحمت اللہ علیہ فرماوان دبان سلفر حسن چو تر رئی امتیاز یہ ماسنی چو وار یا حلال چیز سنان ترائی ترائی کنی گرز کیا خبر چھے یہ حلال چیز ما آسن حرام اس کے سو حرام اسمز مبتلا اور علامہ ابن رجب لکھن رحمت اللہ علیہ دبان چی یک چیز انسان کھوچانا یا یچ کانی کھوچ انسان آت پانس درمیان بناس ڈھال اچھ ون تقوا اچھ ون پرہیز گئی اور مفسر قرآن تو ترجمان القرآن حضرت عبداللہ ابن عباس رضی اللہ عنہما فرمو دبان تقوا ہسا گو اجتناب الشرك والقبائل والفحش نمن پنن پان بچے اسے شرک نش بے بچے وہ قبائل گناہ نش بے بچے وہ فاحشات نش یا سب کو تقوا خلاصے کلام دراش نش پانچ چیز تقوا ایک کات پر چھ کھڑا گونی دی بنیو دی چیز شو اجتناب شرک شرک نش بچے وہ پنن پان دیم چھ اجتناب القبائل قبائل گناہ نش بچے وہ پنن پان ترین چھو اجتناب السغائر یم تو لکھ لکھ گناہ چھو گسن یمن ہی بچے یو پان پان سوریم چھو یمن چیز اندر شبہ آش شاک گس اچھا حلال کنی چھو حرام یم سر ای چیز کریو اوائیڈ پونچیم چیز چھو یم فضل آشی آشی تائی نش یم فضل چیز چھو یمن اشتی کریو اجتناب یم چھو پانس چیز یت اہل علموں کھڑا کر اخ تعمیر تو استوار اس کت ونو تقوا گوڈنک سوال سنی سماج اس منز شرکو کیا انسان یلی اسلام چھ انان شپرن لا الہ الا اللہ محمد الرسول اللہ صلی اللہ علیہ وسلم یوت فرد ہے کیا اسلام ان پت شرک کرت ہے کیا اس کرت جواب چھ شاید کی یہ ہے کہ نہ کرت مگر صحیح جواب چھ اسلام ان پت ایمان ان پت ہے کہ یہ انسان شرک اس مبتلا گچھت یتھ یہ اس قرآن مقدس وچھو یہ اس حدیث مبارک اصل پڑھ وچھو الزمان درفشان محمد الرسول اللہ صلی اللہ علیہ وسلم اصل پڑھ زارہ نصوص اور سچو سوئے یہی غلط فہمی روز واریان مسلمانو یم پت ونان چھ عمومی طور یہ امتی جھنی مگر یہ رود مغالت آخ اور یہ رود سو مغالت یتن پت کان علاج دراو اللہ تعالیٰ فرمان سورہ انعام اس مس الذین آمنوا ولم یلبسوا ایمانہم بظلم فَأُولَئِكَ لَهُمُ الْأَمْنُ وَهُمْ مُهْتَدُونَ اللہ تعالیٰ فرمانی یمو لکو اسلام انتی یمو اسلام کو ریڈاپت اعتناق اسلام ان پتر اللہمکن ات اسلام استات ایمان استان ظلم یعنی شرک ہن اند خطر آس کی امن تو یم آسن ہدایت یافت یہ جواب آکاش ات جماعت اس امن بے آسی جماعت ہدایت یافت
Buna şart kötü az. اَلَّذ۪ينَ آمَنُوا وَلَمْ يَلْبِسُوا اِيمَانَهُمْ بِظُلُمْ Fikr-i Sultan'ın ayet-i kerim ki mafhum atalı yem cemaatin iman on iman anne batı raluhun at islam ist at iman istin şirk kehin matlab şu islam anne batı hek ye fard şirk kehit yuhun şu bunyadi vajah kuli alamas manz yusayis amniş kharabi şuşan bad amni şuşan ak burak palkı da sabab şu yuhay Allah Teala şarmon Kur'an-ı Hakim si andar Maryan paygamurun tazkir kirit banan agarim sari ay samitinim sari paygamber pat karni meni zat sitin shirk rob sh farmawan bachan yaman sain his amal kirit barbad yaha tak ki yaman paygamber hing sardar awliyan hing sardar sadat muhammadur rasulullah sallallahu alaihi wasallam yaman taw ultimatum din asal یمن کی آون سورہ زمر اس اندر چرو فرماون چھا یہ ممکن انسان سن خاطر اک پیغمبر ہے کہ شرک کرت یہ انسان اس باسن عقل نیبر چھ باسن انسان مستحیل تہ ناممکن مگر تو مشو اللہ تعالی اس یوس پیغمبر ساری کو تو ٹوش ان سے جو رب الکریم دیوان الٹیمیٹم ملکت اوہی الیک و الی الذین من قبلک لا الہ شرکت لا یحبطن عملک اے محمد رسول اللہ اگر اس تائیتی شرک کرو اچھا سنو تون تو سارے عمل برباد کریتا یہ چھا ممکن کہ اکھ پیغمبر کا شرک چھا سی ممکن مگر یس مولیس پانیو اولادوں من سورو یا پانچو من اچھنا اکھ ٹوٹ ایم سو چھو ساتھ گرینز دیوان کارنا سارے کو ٹوٹ پیغمبر من حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یمنی وقتن پا وقتن یمن تنبیہ کارنا ہے اس تو ہوش اس کریسا قرآن مقدس پر مشہور حدیث مبارک مسلم کتاب الجنائز بروایت حضرت ابو ہریرہ رضی اللہ تعالی عنہ اس لیے کہ اہل سنت والجماعت اس پہچان اخ اس پہچان اخ یلی صحابی سن نا و ہمو تم چھ پران رضی اللہ رب کو یمن رز یم گئے رب سن سو رب اسنس رز اس اہل سنت والجماعت اس پہچان اخ مسلم اس مجھے حدیث مبارک کتاب الینائز فرمو حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کہ یہ رکھا انسان یہ دنیا نیران چھو سوچو نا کام مسلم اگر امس مسلمانس جناز پارن خطر ساتجین حرائی اربعون رجلن چھامت ممکن چھو کنشی کچھ ذہن اس منس یہ بس ساتجین حفر کام آسن اگر اس کنشی اقل والیست صاحبی سلیم اس پرسو ونہس امت ساتجی نفر اور جناز پارن خطر گسن یم کام از گسن آسی مسلمان کن کافر گسن آسن مسلمان اگر ام ساتجہوں نفر مسلمان چھے یم گسن جناز پارن خطر یمن فرمو از زبانی درفشان محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو اگر یمو دعا مینک یمو کو رب زار پار اید یم دعا گسن قبول مگر آچو شرط آکھ لا یشرکون به شیئا یم تصدی نفر گسن آسن یت صاف یم گسن آسن ربس کن تی چیز اس من شرک ٹھورو مت کی ونیو میں ایک سوال جواب اگر یم تصدی نفر آئی جناز پارن خطر اگر یم مسلمان چھ یم مسلمان کیا جانی شرط لگاو نی یم تصدی یلی یم گسن آسن شرک نش منزہت پاک ایم سو چھ فکر تران کی اسلام انو پاک مسلمان کمیونٹی من اسلام پارن پت ہے کہ یہ مسلمان شرک کرت ون اگر کام مسلمان مانی دپی ہتس چھک سمجھان پنی آئی میں نہ چھنی ہٹے بون وسان کہین دبس کھول سا ابو داؤد کتاب الفتن بروایت حضرت ابو ہریرہ رضی اللہ تعالی فرمو حضرت محمد رسول اللہ صلی اللہ فرمو لا تقوم الساعة تو تان گسون قیامت برپا کی حتی تلحق قبائل من امتی بالمشرکین یہاں تک کی میانی امت منز بڑی بڑی قبیل رلن باز زیبت مشرکن سوچ یہاں تک کی تو دجال گسن ظاہر اور تمہیں آسن اپزیو دجال
یہ حدیث چھ واضح نس یت کت پٹھن یمش پیشن وی کر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یل کمیونٹی یل سماج اخ طبقہ اخ یل تمس باسان اس تھاپر وسن تو شبات وسن لت وسن یس ظلم مگر امس کیا چھ یہ باسان کہ اس اللہ تعالیٰ قرآن مقدس مز یہ ونان ساروی کھت بوڑ ظلم کس امس یہ ظلم باسان یت کل عالمس مز یہ ونان دپان ساروی کھت بوڑ فساد اس سہ شرک کریم نظر ین پٹ آئی مبعوث رحمت للعالمین صلی اللہ علیہ وسلم کریم نظر کتہ وری گئی تن پٹھ کتہ وری گئی مگر دشن تہ تر نظر تو کھوور تہ تر نظر ہر طرف کیا باسان ون اگر اخ جماعت امہ سائڈ وچو بیاکھ جماعت کھس تہر سو کھس امہ قسم تہر تمو ووں دوپک اگر نجات ذریعہ چھو کھا تیل گئی کرسی تھپ دین تیل گو اقتدار چھار مگر جماعت پر سو اکو سوال آج تین کتہ پیغمبر آئے دپو روایت اندر شامت اخ لچھ ثوہ ساس کیت روایت اندر شامت ز لچھ تہ یہ چھ کی چھپا ہوا مسئلہ کی یمن پرسو سوال اگر تھی ونان ہے کرسی اولین فرض حالانکہ اولین فرض اس لا الہ الا اللہ محمد رسول اللہ سہ عقید توحید یمن سے سوال پرسان اگر یہ پیغمبر آئے تھی ہائیو یہ پیغمبر مز کتہ تم پیغمبر یہ اور آئی بادشاہ بنت یہ حکمرانی ہت آئی تم ہیکو اصل پاٹ انگلی ٹینن پہ گنزوت ہیکو نا کس حضرت داؤد علی نبین علی صلات اس بادشاہ اور حاکم اور امس فرزند یہ ناو سلیمان علی نبین علی صلات بیس کھان ممکن کھان ون یوسف علی نبین علی صلات مگر تم بادشاہ تم حاکم تم وزیر خزانہ بادشاہ اس مصرس اور آخری مرحل مز یمس میلے آخری مرحل مز ون مدینس مز میلو پت قبضہ حضرت محمد رسول اللہ صلی اللہ کر تو کمپیئر مگر تھی ون مے یہ تمام پیغمبر ہند ہدف کیا اس اخ لچھ تو ثوہ ساس زہ لچھ ثوہ ساس یمن ہدف اس لا الہ الا اللہ یہ پیوان انسان کرو نظر تھی ات وقت پہ اسلام ان پتہ مسلمان بننے پتہ وچو تھی یہ لا الہ الا اللہ ہم زوز ات مز اخ نفی بیاکھ مثبت گوڈ نفی لا الہ دم الا اللہ اخ نفی نگیٹو بیاکھ پازٹو اس یہ نفی یہ گوڈنیت ام پتہ پازٹو اچھن کہن چھ معبود بر حق سوائے حضرت اللہ اگر یہ نقطن دون سنو ات تر تھی اصل پہ فکری اسلام ان پت ہک انسان شرک کرت وس لا الہ دنیا مجھ کی افراد یم کران اقرار تم چاہیے مانا اصل پہ سمجھو کت اللہ کران انکار یس نفر اس فرد بشر لا الہ ات کر اقرار اللہ کر انکار تھی ہس ونت از اکول ٹو کیا یہ کیا بنو یہ نفر اخ نفر ووت ام لا الہ ات بہ کر اقرار اللہ سن سہ کران انکار یہ کیا بنو یہ کان نفر ون دنیا مجھ معبود برحق کہیں یعنی سہ ماننی اللہ تعالیٰ اس اللہ ات کیا کران کران انکار یہ کیا بنو دپی یہ بنو ایتھیسٹ دہری کرو تو ون الٹ ات لا الہ گس کور اقرار دمس کس کور یہ کیا بنو ایتھیسٹ یہ بنو دہری کر الٹ ات بیاکھ نفر آو یہ ون لا الہ الا اللہ یہ گس کران انکار کیا کران دم کران اقرار ون اس کیا بنو ون جواب یہ بنو مشرک
Git bu öyle. La ilahe. Ahça korun. He? İnkar. Korunası inkar. Yani işin baki işine, im baki. İman şu inkar kıyıtı. Mağar iş illallah, atına manan, şu mazı cahatan, şu namazı paran, Koran te paran, baki baki. Mağar imam dilis mıcım nasayımız Allah Teala sıvarayı gör. İman kaş karan? Yişu banan müşrik. Ayet düş yıvan asıl pırt samuç. İslam anna patek insan asıl pırt şirk asmaz mubtala gacit. Gördük bir yaş iştinab-ı şirk. Kabayr-ı nişbaçın. Tırayım bir yaş sagayr-ı günah-ı nişkariyü iştinab. Çoğrayım bir yaş şubh-ı iman mazgaslo timkariyü avoid. Çan çanik saman. Baki diğer aşya. İmtiriyo. Haramız halal azga şubha. Haram niş bacı. Çoğrayım çoğum. Fazıl çiğiz. Garasman çanı zorur diye kun çiğiz. İşi ana. İşi tamamen garasmaz. Yitçi ak pareşin yun sabah. Az şu dünyası mız, yem luk rozanç, musarmanı için gara için. İndiz garas mınçı tüm çiz, yem aşına pranen bahçan işkehin. Or işu mustak, işu parişan minkes, bir kaka. Pazil aşya, içu takvaz tori var. Takvaz çıbayı mı notis ahemiyet? Parizgari işi tiz ahemiyet? Açı tiz fazilet ahemiyet? Kur'an-ı Mecid esmaz av hukum dini. Sahibi Kur'an Muhammedur Resulullah sallallahu aleyhi ve sellem'in Ya eyyuhen nebi yuttukillah Ey Muhammedur Resulullah sallallahu aleyhi ve sellem Toy kucu ve zati paki hazreti Allah Toy karibiz takva ihtiyar Bariyiz gari karibiz ihtiyar Takva için yiğit ehemiyeti fayyild bayi manu İçü sun magız İçü sun labil va Ki at barısmaz avan Pannan duan mazaş mangan yi çiz Rabbas Hazreti Muhammed Resulullah sallallahu Allahümme inni as'aluka tuqa ve afafa vel gina Parvadigara nekar takva şöyli ata Allahu Ekber At takva şi yiz ehemiyet yedin kuşu yedin makam şi asan kunsa zindigimiz Yel kresi nikah şi asan Allahu Ekber kuşu yedin makam şi asan Ahti tiz ehemiyet ki at kuşu hindis makam esperti ayim ayati bayinat paranayim bayo. Eri kınşı kuşu yaşı don garın. Akli hun takaz şu atın gosu asun gün hun tudrakum. Atın gosu vata asti. Atın gosu kheel tamash asti. Magar ayti şi yuvan parını. Suayri latşi emis. Naçi hasta manku hasta vanna yuvan. يا أيها الذين آمنوا اتقوا الله يا أيها الناس اتقوا ربكم يا أيها الذين آمنوا اتقوا الله توالي لنشرون فرمون امس ناكيس من كواس ربس كواس ربس كواس برو ديغارس كواس برو ديغارس كواس امشي يا ديوان بيانا نيتس تقوى پريزگري الله تعالى ننزن اكس بندس پر تحيي اك انسان اكس سوال كريتن But kith bird man ha parihizgar? I'm going to say Allah Talan la ya amal banay miti. Allah Talan chi panin kish chiz tim thay mitin bandh sin khatr. Agar ak bandh tim apna ye munkin chi ye bandh vaat nai vaati tat makamas yatvana chis Allah Talan sun khof. God nuku chi yish tazimi Muhammadu Rasulullah sallallahu alayhi wa sallam. Yat jamaatu shutur re imtiyaz. Yat jamaatas. یہ جماعت زانان رب سندی ذات پتن فرش اس پتن عظیم ذات صلی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سانی مینار چی ہوئی آواز سانی مینار چی آواز یہ ہے اس یہ چھو کوڑ نکھ نکت تعظیم رسول اللہ صلی اللہ علیہ وسلم ان اللذین یغزون اسواتهم اند رسول اللہ اولئیک اللذین امتحن اللہ قلوبهم لتقوی بے شک املوک پانی آواز اسن پست کران تیندی دل چھ پرخیمی تی ذاتی پاکی حضرتی اللہ عز و جلن اور تیندی دل اندر چھو رب الكریمن تقوی شعری برمس گو تقوی خاطر چھو تعظیم محمد رسول اللہ صلی اللہ یت جماعت چھو الحمدللہ تر امتیاز یہ جماعت چھو زانان کتبر کرو تعظیم حضرت رسول اکرم صلی اللہ علیہ وسلم کار بنقص پریزگار رب چھو فرمان دیم وقت نگاش افو ایزی کران مفي أجي ديوان رفرمان وأن تعفو أقرب للتقوى أغلس عفو أسكرا مفي أسك ديوان تلي ملك سفاري هزقار
گو پریزگار بن خطر افو تو درگزر لکن کرو یہ تقوی شری اختیار کرن خطر ربن اخ بیاخ اخلائی عمل بنومت سو عادل انصاف ویجب کران یلی کن سات کان انسان تو انش پسان آش تمیس پر ایجنو ظلم تی زیادتی کرن کی عدل ویجب کرن اللہ تعالیٰ فرمان ایدلو عدل ویجب کرن ہوا اقرب لی تقوی عدل چو تقوی اس قریب بلکہ کن سات یدی بیمان من اگر کلی عالم اسمنس عدلوک بیان چو اگر کلی عالم اسمنس دنیا اسمنس اگر کام مسلمان ملک آش آسنب منس ریائے سید عدل کران روب کرنے سے زحمدت مگر اگر کام گار مسلمان ملک آش کافر ملک آش یہود آش پنس ریائے سید آش عدل کران روب کرنے سے مدد انصاف ہے تقاس پن دنیوک حساب دنیوک سسٹم اور روب شی فرمان کار بنک سے عدل بول انصاف بول پس زبان از اختیار کران پس ریسی باوان یا ایوہ الذین آمنوا اتقوا الله وقولوا قولا سدیدا زیوت اقصود اگر زی آسی آک دلس مز آسی بیاک تیل چھ بربادی سامان گسان پات دونس کمی پھاٹنوک دونس پانی بھائی تیل چھ پانی پھاٹنوان اور یاد اس تھاون اس ددار تاریخ اسلام اس مز ووتمت اس مسلمان ددار ووتمت سہ صرف تو صرف ووتمت پنو ستی سہ ددار تھی کت قصور کھالان کس اور وچو قرآن مقدس یل مسلمان ہندس بیانس مز آو بیان دن سورہ بقرہ گڈک پانچ آیات بینات مسلمان خاطر الف لام میم ذالک الکتاب لا ریب فیہ ھدی للمتقین پانچ آیت مختصر یم گئی مسلمان یم چی یمن چی نوم صفات یل کافر ہند ذکر آو نہ صرف چیز آیات ان الذین کفروا سواء علیہم انذرتهم ام لم تنذرهم لا یؤمنون اے محمد رسول اللہ تو ایک خوص نہیں ہے یا من خوص نہیں ہے یہ منہ سانا نہیں ایمان سنو کوئی زیادہ مگر انسان منوئی فکشن ذکر آو دہ آیات کر رہا پر ہندس تنبیح اس مزن بیان دہ آیات ایمی موجب کنتی گروپ اس مز کنتی جماعت اس مز یعنی درنگی پالسی چلان آش کنتی جائی سو مسجد اشن سو مدرس اشن ایم چھ ساری خود زیادہ زخوات رہا اور ات کر اللہ تعالیٰ علاج اسلام ون یل سے پرہیزگار آس یہ بن تیل کر پن اخلاق صحیح پن کریکٹر کر صحیح وچو قرآن مجید اکسی آیتس مز کیا لوگ فرمون وآت المال علی حبہ ذوی القربا والیتامی والمساکین وابن السبیل والسائلین وفی الرقاب وچو کتیہ معاملات روب کرن گوڑ بیان ات چو فرمون روب واقام الصلاۃ وآت الزکاۃ عبادت چھ اہم کن معاملہ چھ اہم رب سن عبادت چھ اہم کن معاملات چھ اہم انسان چھ باسان رب سن عبادت چھ اہم مگر گوڑ کیا ذکر آو گوڑ آئی معاملات مال چھکا دیوان زکات چھکا دیوان وآت المال علی حبہ ذوی القربا قریبی رشتہ دار چھکا مدد کرن پوش چھکا کڑن سیب چھکا حیوان واليتامى والمساكين وابن السبيل والسائلين وفي الرقاب باتشو واقام الصلاه واتى الزكاه گو نماز بروٹ زکات بروٹ کیا تذکر کمن تذکر معاملات اور یتن انسان پگاہ قیام تو دے فش تم آسن معاملات نماز چھس پران وضو چھس کران کیا یہ مفت چھ مفتی ہس آ مچ پوسن مولی مگر یم سات یوان چھ صدقات کرن خیرات کرن یتیمن تہ بیک آسن ہند لاچار یم گمت آسن یتن اس پن صف چھ لگان تتن چھس نہ بہ دین خاطر تیار اور معاملات کتہ خراب چھ انسانس گسان یل انسانس معاملات بگڑن یہ زبان واتنا اس درناری جہنم کس نارس زبان خراب انسانس اگر زبان خراب اس معاملات خراب اس یہ بت ککر درناری جہنم کس نارس وال یہ کت پہ اللہ اکبر اللہ اگر اک زبان انسانس خراب آش اک خاتون یم سن تذکر گو نماز پرن قرآن پرن صدقہ دیوان خیرات کرن سوری کیا بیچس نفلی عبادات نفلی عبادات مگر عرض کرو کہ یا رسول اللہ صلی اللہ فرمو مگر ام سن زیو سی دیوش چھو اکس ہمسایس واتن تقریف فرموک فہی فی النار یہ خاتون چھ درناری جہنم کس نارس مس مے ونو اکس کتھ جواب نماز اس نہ پران
سات کلاسنا کران یہ بہترین کام اگر امس اکہ طرف مے ون اکہ غلطی ست کیا وونک امس یہ درنار جہنم کس نار معاملات معاملات کو نشار آج مول تمام پراپرٹی یہ گئی زہ لڑکہ اہد ناؤ گئی پراپرٹی ترے کور گھن بے دخل چھ گھن تمہ سنان کہیں تم گئی معاملات خراب بلکہ بہت اکہ جائش صرف دون مرن پہ لڑائی چلان زر دون بائن لڑائی چلان زر دون مرن پہ لڑائی چلان ات منچ ستجی وری لگان کس وری کوٹن پت پت پھیران ستجی وری لگ تہ پتہ خرچہ کتا گو دون مرن زمین پہ خرچے تمو زوہ کنال زمین وکیلن پت پت کوٹن پت پت بھائی مانو یہ آزمائش یہ عذاب یہ ڈیفنیشن یا ون کم مسلمان مے آزمائش نت ونوس یہ آزمائش یہ عذاب ات فرق آزمائش یل کان نیک کم کرن خاطر نیر رت پرپز رت مقصد آت رتس مقصد من ٹھن امس نر یا ٹھنس زنگ یہ نفر ون دپہ مے گئی آزمائش مگر یل کان یعنی قوم برباد کرنے خاطر دھوکہ دن خاطر بے حیائی کرنے خاطر چاپ لوسی کرنے خاطر ام پہ ٹھن نر یا ٹھن زنگ یہ نس آزمائش یہ ام سند خاطر عذاب زمین آسمان چس فرق آز ون ساری آزمائش یل نہ کن چلان پتہ کیا ونان آزمائش یل نہ کن کی چلان دپان یہ اس لکھت تقدیرس کیا اس تقدیرس لکھت اس لیے مسلمان مسلو اس دون مرن زمین مگر یہ تراؤن خاطر تیار یہ تراؤن خاطر تیار کہین نتیجہ دراؤ کن کن سات مول نیوان کس اولادس بے دخل کرت یم چھ معاملات یمن معاملات من پھسہ پگہ انسان اللہ تعالیٰ ہس بروٹ کن یہ جواب دہ یہ تم معاملات تمے اللہ تعالیٰ گوڑ معاملات ہند ذکر کران پن معاملات کرو سا صحیح ون اگر یہ اولاد علم آو مل ہسا غلط وصیت کرم مل ہسا غلط پرپز بنوت یمن فرض بنان صحیح پرپز کرن اختیار صحیح پرپز صحیح مقصد تاکہ اس نفر بند آسی سی آزاد کر یم سات مول کری باطل وصیت سو چلس قید عربیس من کل ما بنی باطل فہو باطل یعنی کن مکانس بنیاد باطل تر پہ یہ بلڈنگ کھالو یہ پوہر کھالو تم ساری پوہر باطل معاملات ہندس بیانس من سان خطر اخ عظیم نصیحت اس امام بخاری رحمت اللہ علن کرم کیاز الحمد للہ اس سلفن ہند دعوہ دار پن زبان کرو رچ امام بخاری دیت اللہ تعالیٰ واریہ بوڑ مرتب اللہ اکبر یہ چھپا ہوا مسئلہ کی آج ساری فخر ون دان اصل کتاب بعد کتاب اللہ قرآن مجید بد اگر صحیح ترین کتاب سو امام بخاری سنز الجامع الصحیح کتاب یس ونان عام ناؤ بخاری شریف مگر اگر پھو امام بخاری رحمت اللہ علیہ یہ مرتب کت پہ گو حاصل امام بخاری ون رحمت اللہ دان میون مقدمہ گھس پار اللہ اکبر اگر امام بخاری سن مقدم پڑھو ات مقدمس من امام بخاری ترمت اخ تقریض اخ اصلافن خاطر سلفن خاطر خصوصاً بوڑھ انعام اہل حدیثن خاطر اہل حدیث ہو تو خبر کل عالمس من گناہ گسان غلطی گسان دنیا من آب تم امام بخاری سندس گرے بانس من ساری آب موجود مگر اخ غلطی نا چھو امام بخاری ہکیا کان یہ ذمہ داری دت اللہ کان نفر ہکیا ونت مے آس نی غلطی امام بخاری ونان دپان مے آسن ساری غلطی مگر اکس غلطی سو بہ دیوان ضمانت دوپس کس غلطی دوپن ازکس دمس تان چھو نی یمہ زبانہ کانس مسلمان سن زہن تہ غبت کرم آج اہل حدیثن اخ بوڑ بار اخ گفٹ اخ اچھا تم انسان اس ما پنو زبانو سن عالمن ہند وقار گراو بلکہ ابن اساکر لکھان دپان
یمن عالمن ہند ماز زہر آلود آسان یہ نا پن زبان غلط استعمال کرو زہر کھیو تیل ہس تو ہوش کرو یہ ماز آسان مسمومہ لحوم العلماء مسمومۃ عالم سند ماز زہر آلود ہس تو ہوش کر پن زبان کرو رچ اکس انسانس آو ون اصل پاٹ اگر یہ تقوا شار ون پرہیزگار ون ام سند خطر آو ون سہ وعدہ پاس دری کر بلا من اوفا بعہدہ واتقا فان اللہ یحب المتقین ون کا نفر دپے اگر حس بہ پرہیزگار یم ساری اتار چڑھا مے رچ مے کریم اختیار مے ونو تقوا پت کیا میل کیا انسان خود غرض انسان وچن لالچی حریص امس ون شان خطر اللہ تعالیٰ مختلف پہلو تھمت قرآن مجیدس مز اگر سہ پرہیزگار بنک ربن ون بہ دمے غمرش ثے نجات بہ دمے امن الا ان اولیاء اللہ لا خوف علیہم ولا ہم یحزنون الذین آمنوا وکانوا یتقون سورہ یونس ونان ولی سن ڈیفنیشن کیا گئی ولی گوا سوئی یمس کھین آس وسان ولی ونوا تمسی اس کل آس کھان ولی ونوا تمسی اس نوز بلا شراب آس چوان ولی ونوا تمسی اس نوز بلا شرس آس چوان ولی اس ڈیفینیشن ولی ون ربن کر پانس کن اضافت ولی اس یہ کوتاہ خدیر مسلس دپن مین دوس گئی تم ناش تم کان خوف ناش تم کان تم کم گئی اگر ام بروٹ کن بیہن پڑھا اس ننیا الذین آمنوا وکانوا یتقون ولی زی رکن موجود اخ ولی آسان ایمان وول یہ پر لا الہ الا اللہ محمد رسول اللہ امیک معنی گو کافر ہیکن ولی اشت یہود آشن ولی کی نصرانی آشن ولی کی نصرانی آش کلم وول مسلمان گوٹ دیم شرط چھس وکانوا یتقون یہ گھ آسن پرہیزگار ولی آس خطر کور رب الکریم معیار بیان دپن یہ گھ آسن پرہیزگار یہ گھ آسن متقی بہ پرسا سوال اخ دنیا مز کس ساری کھت زیادہ ربس کھوچن وول دبیو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہ گوڈنک ولی بلکہ اس ونو ولین ہند تمام کائنات مز تمام پیغمبر تمام اولیاء سردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہ سی آئے کریمہ پارو قرآن مجید میں گوڈ گھ شکل ان آیت پرن پرن گھ ذہنس مز یون یہ خطاب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نت لگاو ہم کن جائن بورا شنو بور لگان سے بس نہ کی ثت بور کن جائے دے ام سے کیا گھ یہ گھ ذہنس مز آن تصویر بہ کیا پران بہ کیا سمجھان اور یہ بخاری پرو بخاری کتاب نکاح پانے ونان پان کور امیک اقرار حضرت محمد رسول اللہ فرمو بہ ساری کھت زیادہ پنس پروردگارس کھوچان تمہ پتہ تصویر بیاک تم گئی صحابہ تم ساری کھت زیادہ کھوچان یل سی آئے کریمہ پرو ام سے چھ مقصود گڈ حضرت محمد رسول اللہ پتہ چھ مقصود صحابہ کرام رضوان اللہ تعالیٰ علیہ وسلم ام پتہ امسل پھلان یہ تران اصل پہ فکر کہ یل ث پرہیزگار بنک اگر ث اندر یم زو نقطہ تو زو رکن سک الحمد للہ اللہ تعالیٰ ولی تو دوست امہ خطر بی مسل بنا کی یل ث پرہیزگار بنک روب فرماون اگر ث پرہیزگار بنک پرہیزگاری خطر تھو اللہ تعالیٰ پھل اخ دوپن بہ کر چان عمل قبول رو فرمان انما یتقبل اللہ من المتقین دوپن ہے بھائی مانو تہ چھو خبر بہ کم سن عمل کر قبول تمہ خطر شرط سہ گھ آسن پرہیز گار اور امیک بوڑ پھل بیاک پرہیزگار یل انسان بنی امس پرہیزگار بن ول سند خطر کیا ملے ام پتن اللہ تعالیٰ کس نعمت ام سند خطر تیار کرمس روبشی فرمان یل سے پرہیزگار بنک روبشی فرمان بقرے سے علم تہ عطا علم اس خطر کوتا انسان جدوجہد کران ممکن کن سات کران بیرونی ملک سفر سہ ممکن کن سات گھن والا دور انسان مگر اللہ تعالیٰ فرمان دپان چھ خبر
اگر ژٕ پرہیزگار بنکھ بہٕ بناوتھ ژٕ صاحب علم. امہِ خٲطرٕ چھنہٕ پنُن پان چکھنٕچ ضروٗرت یِژھ کینٛہہ تہِ. رۄب چھُ فرمان واتقوا اللہ ویعلمکم اللہ. ییٚلہِ ژٕ اللہ تعالیٰ ہس کھوژکھ رۄب الکریم کیاہ کری ژےٚ؟ سُہ بنایی ژےٚ پرہیزگار. گوٚو علمہٕ خٲطرٕ چھُ انسانس ییٚلہِ سُہ دپہِ بہٕ بنہا علم پرن وول ہیٚچھن وول رۄب چھُس فرماوان تیٚلہِ چھُے ژےٚ میانہِ ذاتس کھوژان. ژٕ کھوژکھ سُہ بنایی علم وول. رۄب چھُ فرماوان ییٚلہِ ژےٚ تقوا شٲری اختیار کرکھ تہٕ پرہیزگار بنکھ اللہ تعالیٰ چھُ فرماوان بہٕ دِمے ژےٚ بخشُک پروانہٕ، بہٕ کرٕ چانہِ پٔتمٮ۪ن سارنٕے گۄنہن افوٗ. رۄب فرماوان وۄنۍ تُسلِہو وتتقوا. اگر ژٕ پنٕنِس پانس اصلاح کرکھ بیٚیہِ کھوژکھ رۄب الکریٖمس فإن الله كان غفورا رحیما تیٚلہِ لبہن ژٕ پنُن پروردگار غفور الرحیم، سُہ کری ژےٚ مغفرت. مگر شرط چھی پرہیزگار اللہ تعالیٰ سٕے نزدیٖک. اور یِہے نۄقتہٕ نگاہ بنو عٲلمو، دوٚپُکھ اگر تُہۍ قۄرانہِ مجیٖدس کُنہِ جایہِ اکھ سوال کٔرِو نہ بیٚیہِ جایہِ چھُو قۄرانہِ مجیٖد دِوان جواب. أسۍ چھِ قۄرانہِ مجیٖدسٕے منٛز یہِ پران اِہدِنَ صراط المستقیٖم. اللہ اکبر، یہِ چھُ کُلہِ عالمس اکھ چیلینج اکھ. آز یِم دُنیاہس اندر ایپلِکیشن چھِ نہ لیکھان، سۄ ایپلِکیشن چھنہٕ نَمو ترٛیو نۄقتو نٮ۪بر زٕہٕنۍ تہِ نیران. سورت الفاتحس پٮ۪ٹھ کٔرِو غور، گۄڈنیتھ چھُ انسان کران تعریٖف اللہ تعالیٰ سٕنٛدِ. ییٚلہِ أسۍ لیٹر چھِ لیکھان أسۍ چھا تٔمِس تعریٖف کران کِنہٕ أسۍ چھِ تٔمِس وُہوُے کران؟ اگر تُہۍ کانٛہہ لیٹر لیکھِو پتہٕ کٔرِو نہٕ أمِس پٮ۪ٹھ کٔنۍ تعریٖف کینٛہہ، یہِ چلہس؟ گۄڈٕ چھِ تعریٖف کرٕنۍ. ییٚتہِ چھِ ہاوان اللہ تعالیٰ شروٗعس منٛز الحمدللہ رب العالمین. اتھ سورہ فاتحس منٛز چھُ دوٚیِم اکھ مغز اکھ، سُہ گوٚو سُلبہِ موضوع. بنٛدہ کیٛاہ گژھِ؟ الرحمن الرحیم مالک یوم الدین، چھِ سٲری تعریٖف. ایاک نعبد و ایاک نستعین. اللہ اکبر. پتہٕ چھُ ونان اہدنا الصراط المستقیم، یہِ چھُ سُلبہِ موضوع. پروردگارا مےٚ ہاوکھ نہ سیٚز وتھ. یہِ لیٹر لیکھن وول أمِس چھُ سُلبہِ موضوٗع، أمِس چھُ غرض اکھ، ہے مےٚ دِکھ نہ دۄن دۄہن چھُٹی. اگر یہِ سٲری لیٹر لیکھِ مگر یہِ سُلبہِ موضوٗع لیکھس نہٕ کینٛہہ، یہِ چلہِ اسہِ لیٹر؟ یہِ ردی کہِ ٹوکری مےٚ ترٛاوُن. ٲخرس پٮ۪ٹھ کیاہ چھُ انسان کران؟ ٲخرس پٮ۪ٹھ چھُ کران ٲخری مرحلہٕ یُس چھُ آسان، یہِ چھُ امہِ پتہٕ کران أمِس شُکریہ، چھُنہٕ حظ کران؟ پتہٕ چھا لاسٹس شُکریہ أسۍ لیکھان. اگر أسۍ سٲری لیٹر لیکھو مگر شُکریہ کروس نہٕ، یہِ لیٹر تہِ گژھِ نہٕ قبوٗل کِہینۍ. اہدِنَ الصراط المستقیٖم، کُس چھُ نہٕ اسہِ منٛزٕ یُس نہٕ دپان چھُ میانہِ خٲطرٕ گژھِ آسُن جنت؟ چھُ حظ کانٛہہ یُس دپہِ مےٚ گژھِ نہٕ جنت آسُن؟ غٲر مُسلمان تہِ وَنان دپان ہے اسہِ گوٚژھ جنت آسُن. کُس چھُ اسہِ منٛز یُس وَنان چھُ مےٚ گژھِ نہٕ سیٚز وَتھ آسٕنۍ کِہینۍ؟ نوزٕ بِاللہ مِن ذٰلِک. پرٛٮ۪تھ کانٛہہ چھُ منٛگان اہدِنَ الصراط المستقیٖم. اَمہِ خٲطرٕ تہِ بنوو رۄبن معیار ہُدن لِل مُتقی، دوٚپنے بہٕ ہاوے سیٚز وَتھ مگر اَمہِ خٲطرٕ چھُے بَنُن ژےٚ پرہیزگار. اور تُہۍ کٔرِو تصوُر، اکھ غٲر مُسلمان چھُ لیکھان، أکۍ عیسٲے چھُ لیوٚکھمُت دُنیاہَس منٛز صلی اللہ علیہ وسلم، تٔمۍ چھُ لیوٚکھمُت دوٚپُن ہے ییٚمہِ دۄہن تُہۍ مُسلمان ہٕنٛز مسجِدِ وٕچھِو تِتھ پٲٹھۍ فجرِ کہِ نٮ۪مازِ اَندر یِتھ پٲٹھۍ تِم عیٖز دۄہ چھُو یِوان، ییٚمہِ ساتہٕ تُہۍ وٕچھِو مُسلمان ہٕنٛز مسجِدٕ تِتھ پٲٹھۍ بٔرِتھ یِتھ پٲٹھۍ عیٖز دۄہن چھُ مُسلمان یِوان، تَمہِ دۄہ تھٲیزیو تُہۍ یاد مُسلمان یِنو غٲر مُسلمانن پٮ۪ٹھ غٲلِب. مگر آز کیٛاہ چھِ وٕچھان چھِ مسجِدن منٛز؟ یُس مےٚ یِم برادر وٕنی وَنان تہِ اوس، آز چھُنہٕ سُہ شوق و ذوق یِوان وٕچھنہٕ، یہِ چھُ غٲر مُسلمان لیکھان دَپان یُتھُے تُہۍ وٕچھِو مُسلمان ہُنٛد تعداد مسجِدن اَندر تِتھ پٲٹھۍ فجرس، یِتھ پٲٹھۍ فجرس منٛز ییٚلہِ تِم یِن تُہۍ وٕچھِو تِہُنٛد تعداد یِتھ پٲٹھۍ عیٖز دۄہن چھُ یِہُنٛد تعداد آسان، سُہ آسہِ فجر نٮ۪مازِ، تیٚلہِ تھٲیزیو یاد مُسلمان یِن اَسہِ پٮ۪ٹھ غٲلِب. اور اَمہِ تقوا خٲطرٕ چھُ اللہ تعالیٰ اکھ معیار بنوومُت، اکھ پھل بنوومُت. اگر انسان سُہ اختیار کوٚر، رۄب چھُس فرماوان بہٕ دِمے تَمیُک پھل، بہٕ دِمے تَمیُک معاوضہٕ. اللہ تعالیٰ ہن کوٚر بیان أمِس بنٛدس، اگر ژٕ تقوا شعار بنکھ، پرہیزگار بنکھ، بہٕ کرے چٲنۍ سختی آسان، بہٕ بناوے ہر معاملہٕ آسان. آز چھُ ہر أکۍ سُنٛد معاملہٕ تنٛگ گوٚمُت، زٔمیٖن چھِ تنٛگ گٔمٕژ. وَمَن یَتَّقِ اللہ، یُس رۄبَس کھوژ، یَجْعَلْ لَہُ مِنْ أَمْرِہِ یُسْرًا، چٲنۍ سختی یۄس چھِ چون معاملہٕ کرٕ بہٕ آسان. ییٚتٮ۪ن تھٲیزیو دھیان، یہِ چھُ قٲیدٕ اکھ عربی یَس منٛز،
müfessirin nigahını mazın. Allah Teala şöyle fa inna ma'al usri inna ma'al usri yusra. Kaçlar şahmut. İşte double ahça zamanı en çok madem ki şu aslısınız. Rabb şu farmavan sakti ise çoğu asayni. Rabb farmavan değil mi lakin? Beşakçı sakti ise can asayni. Agar ye dualar şu, en çok faydı ki şu. İşte kayda ak müfessirin okurun bayan. Dabak Arabi asmanız yani kahan word dökül geç. Öt aşı al lagayit bahtkayın. Ya şu proper noun. Kaçı Arabi yuk lafı şu manan. Allah sıtı proper na çubanan muzaaf tu muzaaf ilayı sıtın proper. Agar Arabi yuk lafı da proper aşı banan aşı lagamat alif de lam. Aşı banan al rajolu. Aşı banan al varadu. Aşı banan khas. Aşı banan angriz mıcı banan da. Vem sana şey al rusti lakun. Aşı banan common noun ya şuna neyse nakira arbi esmiz. O şuna raculun veledun kerimun daşni ayetin bir gor. Fe innama al usri yusra. Dama arbi esmiz agar ka al lafızi. Ataş al perkin ya yi double. Patili şumar bir hama karni şu akvay asan. Agar im suay latin, panç latin şu asan. Ayni ko mana şu asan ak. Fe innama al usri yusra. Agar nakira اگر نکیرا کامن ناؤن آو دبان یلیم شمار کرو یلیم ڈابل ہین یا چوئن لٹین یلیم شمار کرو ام چاہی سری شمار کرن ام چاہی سی گنز راؤن ونیو الاسر کس لٹ چھو دوائی لٹ چھاس گو دوائی لٹ بجائی آخت آخ شو کیا کیا شو اکوئی یوس یوسف چھو نکیرا کامن ناؤن ام کس چھو یوسف چھو گو آخت آخ کس از گئی امیخ مانی گو یلی تکل چھو فردی باشرس چو کیا کہیں کوئی اہل علم بیان یہ تکوس فرد باشرس زندگی اندر اخ تنگی گس دخل امش اللہ تعالی ز آسان دروازہ سنن یال کس دروازہ سنن یال واش کلی کشیر تنگی شاس کن اللہ تعالی سن سانی خاطر آسان دروازہ یال پردیوار یت جماعت اس کر رہا ہوں پردیوار عالمین مسلمان کر رہا ہوں آج تنگی اندر مسلمان سختی اندر ہر طرف پردیگار تنگی گئی واریا زمین گئی بن تنگ آسمان چھ باسان تنگ زمین چھ باسان تنگ پردیگار یال کل عالم اسمن چھ مسلمان اس پریشان رب الکریم سنکنا پن آسانی ہند دروازہ یال امین ایم کھتو تھو ربن شرط تقوا خدا اس کو چھ بکرا پانی اس پانس نظر می قیدن چھ کوتہ چھ کرا پانی اس پانس نظر اس قیدن چھ کوتہ نماز من چھ کوتہ صدقاتن من چھ کوتہ زکات اس من چھ کوتہ اسا چھ ہر کس کوتہ کس کم کس چھ کوتہ شارکس اگر بہ غور کرہا پنس پانس بہ ہما پنس پانس سام تلا یم کوتہ ہی کرہا بہ دور ممکن چھ اگر بہ ربس نزدیک آس رب الکریم سن مے پن یم ساری یم دروازہ یل اور یت نارس کری پروردگار ان کوتہ تھو ربن تقوا ربس کھوجو و من یتک اللہ یجعل له مخرجا عاشق بے روزگار آج دبا مسلمان مے ہس پور مے ہس کر تعلیم ہس مے ہس پور مگر مے نہ شنو نوکری بنان کہندی اور بون تو واقع یہ چاک مسلمان لڑکا اخ بزان اصل پچ ونکس سو سعودی عربس مس کام کرن الحمدللہ یہ اس ایک اس لاکھ ایک اس ایجنسی مس کام کرن 3500 تنخواہ ایم یوس والی تعلیم پر مس ایم انٹرویو یہ گو پاس ربس نے فضل پتہ اس محنت یہ گو پانی داخل تو پانی گو پاس یعنی صبح جوائننگ رپورٹ ہے تو گو یعنی دفتر سن اندر چاو ایم شی منن دپان چھ سٹیبلس پر تراو گڑی ڈوڑ لچھ روپے ژٕ کَتھ سماجس منٛز چھُکھ روزان یہِ چھُ یورٕ دِوان جواب ہتس اگر بہٕ پاس گوس مےٚ کوٚر رۄپن فضل مےٚ ؤنۍ تو یہِ ڈۄڈ لچھ رۄپیہِ کَتھ چھِ دوٚپمَس یَتھ چھِ وَنان چاے اَتھ چھِ وَنان یہِ گٔے مِٹھٲے دوٚپنکھ بہٕ حظ دِمہو تۄہہِ یہِ ڈۄڈ لچھ رۄپیہِ مگر مےٚ ؤنۍ تو اکھ کَتھ تۄہہِ منٛز کُس دی مےٚ ذِمہٕ دٲری پگاہ کَرٕ بہٕ یور جایِن تُہۍ دِیو مےٚ ذِمہٕ دٲری بہٕ روزٕ یَتھ راتَس زِندٕ دِ حظ کانٛہہ ذِمہٕ دٲری کانٛہہ دِ نہٕ ذِمہٕ دٲری نتیجہ درٛاو یہِ ٲس وۄتھ تہٕ پھٕٹمٕتیو زنٛگو درٛاو واپَس دوٚپُن مےٚ چھَنہٕ یہِ نوکری ضروٗرت وَمَن یَتَّقِ اللّٰه یَجْعَل لَهُ مَخْرَجا اَمہِ پَتہٕ حظ چھُ گژھان رٮ۪تھ زٕ رٮ۪تھ یا کیٚنٛہہ وقت چھُ گژھان أمِس حظ چھُ اللہ تعالیٰ ناد سوزان مکہ المکرمہ پٮ۪ٹھ أمسٕے فردَس ییٚمۍ ترٛٮ۪ن ساسَن بَجایہِ دَہَن ساسَن دَکہٕ دیُت وُہَن ساسَن دَکہٕ دیُت
سی اشو ڈوڑ لچھ روپیہ منتھلی تن ومن یتک اللہ یجعل له مخرجا. اگر سو ربس کھوچک رب الکریم ہائی ژے صبح اس کنج آس وچمت سہ کری ژے مخرج سہ کری چنی تنگی دور سختی کری دور اکھ قدم یس ربس نی بارگاہ اندر پتہ چھ پتہ پتہ واچ دیوان دپان چھ یرزقو من حیث لا یحتسب بہ دمن تتن رزق یتن سے گرون یاش اچھا اکس غریب گرس اکس نادار گرس اکس مفلس گرس اچھا یہ امیدہ زندگی من یس نکتہ کھانا وقت کتہ گر وچو تھی تم تمو رب سند فضل ست دہ دہ وری گزر کتس گزر مدینے منورس اندر پندہ پندہ وری چھس کن اللہ تعالیٰ کتا بوڑ فضل کور تمہ ہیکیا یہ سوچنی انسان اخ حج کر بہ ہیکیا سوچتہ ومن یتک اللہ یجعل له مخرجا اچھا امس امید انسانس امس گر غریب گر کس امس فردس کہ دہ یہ لگ سوز میں وہ یہ لگ سوز ہم پروردگار عالمین مفتس من ومن یتک اللہ یہ چھ چین تگان گری تو مین تگان گری کھی یہ کم تان مل آبا اجداد من کم تان کس تان ادا چھ پسند آمت ذات پاک حضرت کس تان ڈکس تمس سیود یہ سگومت کس تان ڈکس سیود کمس تان ولد صبس اللہ تعالیٰ چھ یہ توحید یاری کرم نت اگر تھی ونکس وچو دنیا من کم کم ڈاکٹر تمہن توحید سمجھ اور آست بوزم واقع آست بوزمت سوپرک واقع یل سہ بزرگ یہ گزرو پہ وات سہ ہسپتال وات اور ڈاکٹروں وون تمہ سات نوز بلّہ مزار دہ احد صوب خدا صوب خدا صوب ڈاکٹروں وون یہ ربن یاری کتھ کرم یہ کھولمت کمن کمن پرمت یہ کھلان یہ ربن کس تان یاری یہ کتان مال چین ماجہ چان کس تان سی دوم تحجدس من رب گوت پسند نت چین تین تگان گری کتنا سمجھے انسانس توحید شعری توحید شعری توحید شعری یس بھائی مانو اللہ اکبر اللہ اکبر اکس جائیں اس فرد بشر بہت قبرستان پہ باضبط اس قبرن کران سج اپر آو نفر اخ دس ہے بایا یہ نا لگہ کرن یہ نا لگہ کر سیدہ شوبن ذات پاک حضرت اللہ یہ تور در جواب امس واپس دس گس گس کر پنی دس نوز بلّہ سہ چون خدا میون خدا یت قبری اندر یہ عقل ہند پلٹ بند بھائی مانو یہ نا یہ اس ون امچ اہمیت یوتان انسان اہ حالت وچمت کیا اس ملو مفتس من توحید یمو افراد وچھ نا یہ اور کیا گسان یہ اور ساری ثنت تھکت پہ کت وات یت پہ کچھ وچو تھی اس لیے سلفن ہز دعوت چھو تھی وچو دچن تہ دشمن کھوبر تہ دشمن ہر طرف سے دشمن کیا کور ونان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ومن یتک اللہ یجعل له مخرجا یہ نا بامرک تعلیم پڑت ون کر صبر اس کٹ ربن برابر ذہ رزق تھومت یہ نا جلد بازی کرک یہ نا دبک شاید کہ بہ بر کن جائیں کوچ پہ لب بہ یہ نوکری نا یس تو ہوش کر ذہن ربن برابر تھومت وہ یار زخم صلاح سہ دی تین رزق یہ سہ گمان تھی روبشی فرماون اگر ثہ مے کھوچک بہ کر چان گنہان افو ومن یتک اللہ یکفر عنہ سیئاتی بہ مٹاوے گناہ یم گناہ نا پتھ کن گمت اگر مے کھوچک بہ مٹاوے سی یکفر عنہ سیئاتی دپان بہ مٹاوے یوت نو گناہ کی ثہ گناہ سیت کرم یم کرے بہ تبدیل ثوابس اندر وچ رب سن رحمت کزا تھت بٹ ویعظم لہ اجرا ویبدل اللہ سیئاتی حسنات یم سی گنہ بدلو بہ کت من نیکی اندر آز کر تخ وعدہ دس رب الکریم پتھ کن گم واریا گنہ پتھ کن گم واریا قصور ون سی چانہ بارگاہ من آمت ون سی پتھ کن سوری سنترت آز یہ اکہ لٹن رب سند بارگاہ من رب سندس وعدس کر پاس داری ربن تھوت باضبط ث چانہ خطر نمون بنت اگر ث مے کھوچک اگر ث رب الکریمس کھوچک اللہ تعالیٰ تھوت باضبط ورد دوپن باضبط تھونے اخ معیار اخ اور آج دوستی تھی ات ناوس پہ گھان یل دوستی آس کر آز آج اس وچن دنیا اس دوستی پان ون چلان سو گئی سگریٹن ہن دوستی زیادہ پہ یہ پھٹان
سگریٹ دوستی چھو حظ بوزمٕژ یہ چھنہٕ زیادٕ تر پھٹان اتھ کیاہ چھُ وجہ آسان یہِ چھُ بڑٕ مضبوط آسان مگر پگہہ بنہِ یہِ تہِ دُشمن أمِس یہِ دوست تہِ بنہِ دُشمن اور آز چھِ ایجنسی کٲم کران امہِ خٲطرٕ کہِ نوجوان کٔرِوُکھ سا برباد نوز باللہ من ذالک محلن اندر علاقن اندر اور نصیحت چھُ رب سٕنٛدِ طرفہٕ الاخلاء بعضهم لبعض يومئذ بعضهم لبعض عدو الا المتقين تمہِ دۄہن بنن یِم دوست پانہٕ ؤنۍ بیٚیِس دوستس دُشمن مگر پرہیزگار بنہِ نہٕ دُشمن ژےٚ آسٮ۪تھ کٲنٛسہِ دوستی تھٲومٕژ درزایہِ حضرتہِ یۄس پنٕنِس علاقس منٛز یتھ محلس منٛز یتھ علاقس منٛز یُس رُت ربن رُت بنومُت تٔمِس سۭتۍ تھٲیزِ لوے کھوے سُہ ہایی سٲنۍ وتھ نیکی ہِنٛز وتھ ہایی ژٕ اللہ اکبر اللہ اکبر مگر آز یِم ایجنسی پکان چھِ نوجوان برباد یِوان کرنہٕ چھِ اور محلن اندر بہٕ کیاہ ونہٕ تۄہہِ روب چھُ حٲفظ روب چھُ حٲفظ اڑٮ۪ن گرن منٛز چھِ نوجوان یِم کٔہمہِ پران بٔہمہِ پران رٲسۍ سٕنٛزِ ترٛیہِ بجہِ چھِ تِم گرٕ واتان ٲسۍ خبرٕے چھِنہٕ مٲلِس ماجہِ میون بچہِ کتہِ چھِ رٲسۍ سٕنٛز ترٛیہِ بجہِ اور پٔتمہِ لٹہِ گوٚو اِفشا کہِ سُہ نوجوان سُہ لۄکُٹ معصوٗم چھُ نشیٖلی دوہن استعمال سُہ چھُ اتھو منٛز درٛامُت ربٕے چھُ حٲفظ مٲلِس ماجہِ چھِنہٕ خبر بچہِ سٕنٛز کینٛہہ یہِ کیاہ چھُ کران اور کۭتیاہ بچہِ یِم ییٚتہِ پٮ۪ٹھ نٮ۪بر گٔے پرنہٕ خٲطرٕ یِم نٮ۪برِمن مُلکن منٛز پران ربٕے چھُ حٲفظ وُہ وُہ لچھ رۄپیہِ وُڑٲے تِمو اورٕ ییٚلہِ آیہِ تِم چھِ ٹینشنٕکۍ شِکار ؤنِو کیازِ تِم چھِنہٕ تتہِ پاس گٔمٕتۍ حظ یورٕ اوس مول لچھ بوٚد رۄپیہِ سوزان تِم ٲسۍ وُڑاوان ٲش کران تورٕ ییٚلہِ آیہِ تِمن چھُ ٹینشن وٕنکیٚس چلان نوزٕ باللہ من ذالک مٲلِس ماجہِ پٮ۪ٹھ چھِ ذِمہٕ دٲری عٲید گژھان پنٕنٮ۪ن بچن پٮ۪ٹھ تھٲیِو نظر ایجنسی چھِ چلان نشیٖلی دوا چھِ استعمال یِوان کرنہٕ یہِ چھِ مٲلِس ماجہِ پٮ۪ٹھ ذِمہٕ دٲری عٲید گژھان کۭتیاہ نوجوان چھِ تِم نوزٕ باللہ من ذالک رۄب چھُ حٲفظ رۄب چھُ حٲفظ یِم وٕنکیٚس باضٲبطہٕ چھِ بوٗٹن ہِنٛز پٲلِش کھٮ۪وان کمہِ خٲطرٕ بوٗٹن ہِنٛز پٲلِش چھُ نشہٕ بنیومُت تِمن یِمن افیٖن چھِ یِوان کھیاناونہٕ اور کۭتیاہ چھِ تِم انسان نوزٕ باللہ من ذالک کتھ چھُ تہِ کۭتیاہ افراد چھِ تِم بہٕ یِمن وَنُن چھُ سہل یہِ چھُ نوٗرِ ہدایت اگر کُنہِ مُلکس یا نِظامِ مُصطفیٰ محمد رسول اللہ مگر ییٚلہِ کوٚمنِٹی آسہِ بٲغی بنیمٕژ ییٚلہِ کوٚمنِٹی آسہِ رۄبہٕ سٕنٛز بغاوت کران بھایی مانو مُسلمانو تیٚلہِ گژھِ ہمیشہٕ تھاوُن یاد ییٚلہِ بٲغی جماعت آسہِ گٔمٕژ رۄبس بٕتھِ پھِر آسن گٔمٕتۍ مےٚ ؤنِو خۄدا راہ ییٚلہِ راتس لچھِ بٔدۍ نوجوان لچھِ بٔدۍ کورِ آسن موبایلن پٮ۪ٹھ بِزی یِوان نوزٕ باللہ من ذالک مےٚ ؤنِو اتھ جماعتس کیاہ ؤنِو تُہۍ کیاہ ؤنِو اتھ جماعتس اس لیے چھُ سانہِ خٲطرٕ بٔڑ ذِمہٕ دٲری عٲید گژھان پنٕنٮ۪ن بچن پٮ۪ٹھ تھٲیِو نظر پنٕنٮ۪ن بچن پٮ۪ٹھ تھٲیِو نظر پنٕنۍ بچہٕ کوٚت چھِ گژھان یِم درسگاہ چھِ یِم مساجِد چھِ پنٕنٮ۪ن بچن کٔرِو مسجِد ہُنٛد رُخ نتہٕ بنن یِم پگہہ نوزٕ باللہ نافرمان اور ییٚلہِ سُہ تُہۍ أتھۍ گرُپس أتھۍ جماعتس ؤنِو ہے ؤنِو حظ أسۍ أنو نِظامِ مُصطفیٰ محمد رسول اللہ تلس مےٚ ؤنِو اکھ ہتھ کرنس یِم قبوٗل یہِ حظ چھُ ونُن سہل ییٚلہِ پگہہ تھٲے اتھ جماعتس ییٚتٮ۪ن بدکٲری چھِ گژھان سورِ سورِ لٹہِ وُہہِ وُہہِ لٹہِ پتہٕ چھُنہٕ أمِس مردس یا أمِس لڑکی پرژھہٕ گٲرا گژھان ما چھُس گژھان ییٚمہِ ساتہٕ أمِس ونو دپو ژےٚ چھُے رجُن گژھُن یہِ مانہِ حظ ژےٚ چھُے کنہِ سنٛگسار گژھُن یہِ مانہِ حظ مانہِ گوٚو یہِ چھُنہٕ ذہنی تیار مُمکِن چھُ اگر تُہۍ کٲنٛسہِ کانٛہہ ژوٗر چھُ کران ڈاک چھُ ترٛاوان یہِ چھُ وٕنکیٚس یَلہٕ گژھان ییٚلہِ تُہۍ پگاہ أمِس ؤنِو تٔمِس اَتھو چھُ ژَٹُن یہِ مانیس نوزٕ باللہ من ذالک یہِ چھُ مُمکِن مُمکِن یہِ بَنہِ بُتھ پھیُر یہِ کَڑِ نوزٕ باللہ اِسلامَس تہِ لیکھ کیازِ کَڑِ لیکھ کیازِ حظ کَڑِ لیکھ کیازِ أمِس ٲس اوٚتانۍ سہوٗلیت ٲس نہٕ حظ ٲس نہ سہوٗلیت مگر ییٚمہِ ساتہٕ یہِ قانوٗن وٕچھِ اِسلامٕچ ییٚلہِ یہِ قانوٗن وٕچھِ حضرت محمد رسول اللہ اَتھ جماعتَس کیاہ کَرکھ ژٕ أمسٕے وَنکھ ژٕ نِظامِ مُصطفیٰ صلی اللہ علیہ وسلم بھایی مانو مُسلمانو یہِ جماعت یا یِم افراد یِم معصوٗم چھِ تیار کَرٕنۍ اَمہِ طٔریٖقہٕ یِم چھِ مسجِدن کُن اَنٕنۍ یِمن چھِ تربیت کَرٕنۍ اور بوٚڑ تربیت گاہ چھُ آسان گۄڈٕ ماجہِ ہُنٛد تربیت گاہ چھُ بوٚڑ تربیت گاہ آسان مگر افسوٗس صد افسوٗس تہٕ افسوٗس کیاہ وَنو کہِ یہِ کُس طٔریٖقہ درٛاو کہِ یہِ بَچہٕ چھُ وُنہِ آسان دُوُہُر یا ڈاے وُہُر یہِ چھُ یِوان واتناونہٕ کوٚت حظ کرٛنٛچ أمِس چھِنہٕ ماجہِ ہِنٛز ممتا تہِ میلان
یہ موج وچھا یہ نماز پران تو یہ پڑھا نماز کر حرکات یہ موج اچھا قرآن پران اور یہ بچ تہ لاگہ حرکات کرن مگر یہ کرنچ وچان اور بہ تو یہ رب چھ حافظ رب چھ حافظ کرنچس اندر واریاہ جائیں شکایت اور یہ گو ثبوت یہ پائے تخمیلس ووت یہ ثبوت کہ اکس جائیں یتن بچہ رٹان مے ون خدا را تر تر ثتی ثتی بچہ رشن یہ موج ہکان اکس بچس تہ کنٹرول کرت تہ پتہ تی کر تیس ان بچن اسس مز پلہن ترا تو پیوان کیا پیوان یعنی سور اس بجان تو تھود تلن تو کرنے مالس ماجہ مے ون خدا را یہ اخ نش بنان پتہ امس بچس اس کیا گو اس کس تربیت دزم اللہ تعالیٰ ہن کس تربیت دزم حضرت محمد رسول اللہ امن یتک اللہ خوف خدا من کمی یہ سماجس اندر اس وچان ونکس اس وچان تمہیں موجود بائی مانو یا جماعت تین اللہ تعالیٰ اور مسلمان تین ہمیشہ آباد تمہیں تم افراد ونکس حوصلہ افزائی کرنے کہ کم از کم تم لک لک نم پروگرام کران تاکہ انسان سندس ذہنس من یاداشت بائی مان نتان کت بار بار بوزمت خطیب نش وائزن نش مگر بوڑ بار مقصد چھ پتہ کیا گو یل مجلس من بہمو اس گھس اللہ تعالیٰ گھن رس دم کت یل کت بوزان امہ بوزن سہ ایمان ہران ایمان بڑھان یل ثل دلس آنا لگان یہ زیر ہش یل ثل دلس آنا مدیر ہو باسان یہ انسان امس مسلمانس مومنس ایمان یہ آر کریمہ یل پھنس حدیث پھنس امس باسان نہ مے گئی دلس حرکت یہ ایمان امس ہران ایمان ہرن ام سن علامت ایمان ضرورت یعنی کتھ ہز وا ایمانو کل عالمس مز اس وچان مسلمان سن وہوار گسان مسلمان پت گسان مسلمان پہ تشدد تو تشدد کر با ایمانو اللہ تعالیٰ دس اخ ذمہ داری امس انسانس پہ کھوس اللہ تعالیٰ پنہ پنہ طریقہ کتن کوتہی کتن کمی اور امچ مثال بہترین کران بیان اصل پہ امام غزالی رحمت اللہ علیہ دپان امس انسان سن مثال برابر تتھے پہ ات پہ امس بادشاہ سن مثال اکس نفرس آو باضب ون ان سا پنس بادشاہ سند خاطر کھان گفٹ امس آو ون ست باغ ات باغس مز ام انک سہ ساروی کھت بہترین گفٹ امس پنس بادشاہ سند خاطر یل یہ گوڈنکس باغس من آو ام اس زہن یہ وچمت ات گو پریشان یہ ون اما بہ تلہ یہ پوش کن بہ تلہ یہ پوش ات حال حیرانی من سوچان مگر تلان پنس مالکہ سند خاطر کہین تہ ات پریشانی ہز عالمس من وقت گزران یہ دان ہے ولس کی پواہ گوڈنک باغ چھ ست باغ بہ تل دس باغس من پنس مالکہ سند خاطر کان ہدیہ کان گفٹ ام پہ دس باغس من قدم تھوان یہ وچان پنہ گوڈنک باغ کھت نئی نئی چیز دس باغس اندر کن دپان پروردگارا یہ گو دم باغ ترمس باغس مز کیا ول بہ تل تنسی پنس مالکہ سند خاطر کان ہدیہ یہ سوچان سوچان ترم باغ تہ پار کران ام پہ ثوریس باغس من واتان پونچم باغ شیم باغ دپان اد وچ مے نش کس باغ ستم باغ تی تل بہ کانت کان چیز یل ستمس باغس من ووت ات رنگا رنگ چیز رنگا رنگ پوش رنگا رنگ کلیا اور ات گا حیران دپان بھائی تل تھی تل کیا مختصر وقت گزران یہ امہ ستمو باغ مز تیران مگر پنس مالکہ سند خاطر یہ گفٹ تلان یہ ونان امام غزالی رحمت اللہ اللہ دپان یہ گسان اکس انسان دنیا مز یہ ون آز پر بہ پانچوئی نماز ول ونس لکٹ ونس معصوم تو جوانی مز پہ پہ ون اد ون بزرگی تو پت پہ تمے سات نتیج نیران وقت گزران تو ملک الموت پیوان واتت الحاق متکاثر حتی زرتم المقابر ات پہ امام غزالی رحمت اللہ علیہ اخ سادت آسان مثال امس انسانس سمجھان یہ گو سہ امام غزالی رحمت اللہ علیہ اس ونان دنیا کن لکن بہ حد طریقہ دان ثابت کرت اللہ تعالیٰ سن وجود اللہ تعالیٰ سن وجود منطقی فلسفی واریہ تھود علم پنس زمان علامت و دہر اس مگر تہ خبر یل وفات وقت ووت تو ام سم شاگرد ونان ام نقل کر ول ام سن پن دوست شاگرد
دبان يلي امام بخاري غزريوم دبان ماتل ماتل غزالي والبخاري على صدره يلي امام بخاري غزريوم تو امام غزالي يوسن غزريوم پاني زمان يلي ام ساتي غزران چ ام سينس پتا اس مارن ويزي امام بخاري سز كتاب الجامع الصحيح امام بخاري مسترد كتاب مش يي شعر كارون انسان اگر كون تي علوم اس مز روزي مگر نجات غزري شس قران مجيد نجات غزري شس الزبان درفشان حضرت محمد رسول الله صلى الله عليه وسلم اس کرو آز يتسي تحيا يس يس كوتي اس مز ونن والي شو كوتي بوزن والي شو كوتي اس سارني كوتي ان الله لا يغير ما بقوم حتى يغير ما بانفسهم یوتان فردن فردن پن پان بدلو توتان ہک بیا کر رب سند وعدے کہ یل بن قومس من وزا اردنا ان نولک قریت یل بہ گام یسن ہلاک کر بھس تتکن تم چودھری دیوان حکم تم تک فساد تم گام من پھران تھی پہ اس پنس پانس سام ہن بائی مانو مسلمانو اس یت مسجد شریفس اندر پنہ پنہ جائے یمس اس کوتہی مے کوتہی ون ولس بوزن والن کوتہی اس کرو ربس برو کن وعدہ کہ پروردگار عالمینا یم کوتہی پتھ کن گئی اس تم سارنی کوتہی معاف معافی منگان چانی بارگاہ مز پروردگار سانن گنہان کر افو تو وعدشی کران پروردگار عالمینا آئند کرو اس کوشش تم پتم کوتہی گھن انشاء اللہ کی رب الکریم از مرن برو شوب کرن توفیق رب الکریم سانی نماز کر درست سانی زکات کر درست سانی حج کر درست پردگار عالم سانی عمل کر اصلاح رب الکریم یس نکاح آسی بنان تس سوس نکاح یس نیک جوڑ آسی بنان تس سوس نیک جوڑ رب الکریم یت مسجد شریفس جس انتظامیہ رب الکریم تمن کر پن حفاظت تہندین بچن کر اصل ہدایت سان اولادن کر اصل ہدایت رب الکریم مولانا مفتی صاحب حفظہ اللہ و تعالی یم زن مشغول آسان واریہ تو ونکس زیادہ پہن مشغول بس ربس منگان مین اساتذہ میانے استاد مز اتھے پہ محترم تہند برادر اصغر محترم مولانا محمد اسحاق المدنی حفظہ اللہ یمو میں پنس تربیت اندر واریس ٹائمس اسن ربس منگا پردگار عالم اہندس علمس من کر ہریر رب الکریم یمن کر مغفرت یمن کر پن حفاظت یمن کر پن رچ رب الکریم از پن عالم ہند عزت کرنک توفیق یمن علماء عزت کرنک توفیق رب الکریم سان معصوم کر رچ سان کورن کر پن رچ رب الکریم سان ہمشیرن کر رچ سان والدین کر رچ رب الکریم سان مالس ماج کر مغفرت پردگار یمن زند آسن رب الکریم تمن کر پن حفاظت یمس یمس مول موج گزرو رب الکریم تمن کر مغفرت قبر ہند عذاب نش نجات نور جہنم کے نار نش نجات رب الکریم اچھی مگر مسلمان کر پن حفاظت رب الکریم اسلامس کر پن حفاظت مسلمان کر پن رچ رب الکریم یمن تجارت آس چلان تہند تجارت ہر راو ارشوا تہند تجارت ہر راو مسلمان دے پان اتحاد اتفاق اس کر پن یاوی عطا رب الکریم یت نارس کر تو گلزار رب یت نارس کر تو گلزار رب یت نارس کر تو گلزار عرش مجید خدا اچھی منگن سان قصور کر معاف رب الکریم یتن آسن واریہ بیمار آسن رب الکریم ہر دس کر دوا ہر مرضس کر شفا رب الکریم توتان کڑھ یم مسجد اندر نبر یوتان اکس اکس دس کر حق دوا سان دادن کرکھنا دوا اندرم دادن کرکھنا دوا نبرم مرضن کرکھنا شفا رب الکریم از زٹن عزت کرنک توفیق از کنسن پہ شفقت کرنک توفیق رب الکریم سان والدین کر رحم سان معصوم کر رحم آمین بارک اللہ لنا ولکم بالقران العظیم ونفعنا بالآیات والذکر الحکیم انه تعالی جواد کریم رب الرؤوف رحیم فاعتبروا یا اولی الابصار لعلکم ترحمون والسلام علیکم ورحمۃ اللہ تعالی وبرکاتہ شكراً يا ربي شكراً هديت قلبي شكراً وارت دربي شكراً.